یُس تھوڑا آسہِ نا پرن وول، تٔمِس چھِ پتہ کیٛاہ چھِ گژھان دُنیاہَس اندر۔ ییٚلہِ کُنہِ جایہِ کانٛہہ تحریٖک چھُ وۄتھان، یُس تِمن لیڈر چھُنا آسان، اگر نہٕ تِم تتھ تحریٖکس پوشن کینٛہہ، حربہٕ تہِ اپناین، ظُلمہٕ زیادتی تہِ کرن، لیکن کامیاب گژھن نہٕ کینٛہہ، مُسلمانو، تِہُنٛد ٹارگیٹ چھُ پتہٕ آسان تِہُنٛد لیڈر، تِہُنٛد زیُٹھ، تِہُنٛد امام۔ اور یہِ ٹارگیٹ کوٚر کفارِ مکہ ہو ییٚمہِ اُمتُک غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کفارو کوٚر ٹارگیٹ کُس؟ محمد عربی صلی اللہ علیہ وسلم۔ جنگِ احد چھُنا یاد؟ طائف چھُنا یاد؟ تِمو کُس کوٚر ٹارگیٹ؟ رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دوٚپ، نعوذ باللہ، بالفاظ دیگر کہِ ہے یہِ فتنہٕ، نعوذ باللہ، تہِ چھُنہٕ مِٹن وول کینٛہہ، اسی لیے یُس یِمن زیُٹھ چھُ، تُہۍ مِٹٲیِو نعوذ باللہ سُے، فتنہٕ مۄکلہِ پانے۔ تِم ٲسۍ دَپان اسلامس فتنہٕ، تِم ٲسۍ توحیٖدس دَپان فتنہٕ، یِتھ پٲٹھۍ آز تہِ چھِ وَنان۔ کُنہِ جایہِ وَنو توحیٖد، تِمو تُل فتنہٕ۔ تِم تہِ ٲسۍ یی وَنان۔ تِمو دوٚپ، کٔرِو نعوذ باللہ ہۄے قتل تہٕ یہِ مۄکلہِ پانے۔ گوٚو مُسلمانو، اللہ رب العزت چھُ اَسہِ اِشارٕ دِوان کہِ فرعونن ییٚلہِ أمۍ تمام حربہٕ، تمام پالسی، تمام منصوٗبہٕ اپنٲوۍ، تمام سٹریٹجیز اپنایہِ، لیکن یہِ گوٚو ناکام۔ اور اَمہِ پتہٕ کیٛاہ ووٚنُن؟ وۄنۍ نا اَندِ یِمن، وۄنۍ کرن بہٕ قتلٕے کُس؟ موسیٰ علیہ الصلوۃ والسلام۔ کیٛازِ ییٚلہِ زیُٹھ گوٚو قتل تہٕ پنُن قوم چھُ پتہٕ پانے نا اُمید گژھان، یِم چھِ پتہٕ کٲشِر پٲٹھۍ کوٚٹھۍ پھٕٹان، یِم چھِ پتہٕ کم ہٮ۪مت گژھان۔ أمۍ تہِ اپنٲو یِہوٚے پالسی۔